السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. قال الله جل وعلا: ربنا لا تؤاخذنا إن نسينا أو أخطأنا. حکمتِ قرآن کِس یتھ 50مِس قسطس اندر کرو سورۃ البقرہ کِس آخری آیتِ شریفہ، آیت نمبر 286 اندر وارد اتھ دعائیہ جملس متعلق کتھ یُس گُزریو۔ امہِ پتہٕ وٕچھو کہِ اتھ دعاہس اندر کِتھ پٲٹھۍ چھُ اللہ تعالیٰ أکِس مسلمانس، اہلِ ایمانن ہیٚچھناوان کہِ تِم آسن اللہ تعالیٰ ہس کُنتھ رجوع کران۔ آیتِ کریمس اندر یُس دعا اللہ تعالیٰ ہن ہیٚچھنٲوۍ، سُہ چھُ، ربنا، اے سانہِ پروردگار، لا تؤاخذنا، رٔٹہِ زِ نہٕ اسہِ، ان نسینا، اگر اسہِ مشرف گوٚو، او اخطأنا، یا اگر اسہِ بھول چوک گوٚو یا غلطی گٔے۔ ربنا، اے سانہِ پروردگار، ولا تحمل علینا اصرا، بیٚیہِ ترٛٲوزِ نہٕ اسہِ پٮ۪ٹھ کانٛہہ بور، کما حملتہ، یِتھ پٲٹھۍ کہِ ژےٚ ترٛووُتھ، علی الذین من قبلنا، تِمن لوٗکن پٮ۪ٹھ یِم اسہِ برونٛٹھ ٲسۍ۔ ربنا، اے سانہِ پروردگار، ولا تحملنا، بیٚیہِ کھٲلزِ نہٕ اسہِ پٮ۪ٹھ، ما لا طاقة لنا به، تہِ ییٚمیُک نہٕ اسہِ طاقت چھُ۔ واعف عنا، بیٚیہِ کٔرزِ اسہِ درگُزر۔ واغفر لنا، بیٚیہِ کٔرزِ اسہِ معاف۔ وارحمنا، بیٚیہِ کٔرزِ اسہِ رحم۔ انت مولانا، ژٕے چھُکھ سون کارٕ ساز تہٕ چارٕ ساز۔ فانصرنا علی القوم الکافرین، منکر قومن پٮ۪ٹھ دیٖزِ اسہِ مدد۔ یہِ آیتِ کریمس اندر یُس زن یہِ دعا چھُ، یہِ چھُ قرآنِ کریم کیو جامع دعاو اندر، یتھ اندر أسۍ وٕچھان چھِ گۄڈنیُک حصہٕ کتھ پٮ۪ٹھ چھُ مشتمل، کہِ اکھ انسان چھُ، یہِ چھُ اللہ تعالیٰ ہٕے أمِس انسانس ہیٚچھناوان کہِ ژٕ منٛگ مےٚ، مٔنٛگزٮ۪م ییٚمہِ اندازٕ۔ گۄڈٕنیتھ چھُ منٛگان رۄبس کہِ مےٚ کٔرزِ نہٕ پکڑ، اسہِ رٔٹزِ نہٕ ژٕ یتھ پٮ۪ٹھ، اگر اسہِ مٔشِتھ گوٚو یا اگر اسہِ غلطی گٔے۔ مشرف تہٕ غلطی چھُ أکِس انسان سٕنٛز خصوٗصیت۔ أمِس گژھِ مٔشِتھ تہِ، أمِس گژھِ غلطی تہِ۔ یہِ چھُنہٕ امہِ نِش مُبرا۔ یُس انسان یہِ سمجھِ کہِ انسانس گٔژھ نہٕ نہ مشرفٕے گژھُن، نہ غلطی گژھٕنۍ، سُہ انسان چھُنہٕ انسانس انسان سمجھان، بلکہِ چھُ سُہ تتہِ ہیوٚر تٔمِس کینٛہہ سمجھان۔ تہٕ دوٚیِم مسلہٕ چھُ یہِ کہِ اکھ انسان چھُ پنُن مشرف وٕچھان، پنٕنۍ غلطی وٕچھان، مگر تمہِ باوجوٗد چھُ سُہ بیٚین ہٕنٛدِ خٲطرٕ بناوان اکھ معیار، پننہِ خٲطرٕ بناوان بیٛاکھ۔ ییٚلہِ پانس مٔشِتھ گژھٮ۪س، دپہِ، الانسان مرکب من الخطا والنسیان۔ انسان ہسا چھُ غلطی تہٕ مشرفس بنیومُت، مگر ییٚلہِ بیٚکِس چھِ گژھان، تمہِ ساتہٕ چھِ دپان، یہِ کیازِ گوٚو؟ اس لیے یہِ چھُ ڈبل سٹینڈارڈ، امہِ نِش انسانس چھُ بچُن تہٕ سمجھُن چھُس کہِ میٲنۍ کمزوری چھےٚ، انسان سٕنٛز کمزوری چھِ کہِ أمِس گژھِ مٔشِتھ تہِ، أمِس گژھِ غلطی تہِ۔ امہِ پتہٕ چھُ یہِ معاملہٕ نِباوُن رۄبس۔ توے ہیٚچھنٲو أسۍ رۄبنٕے کہِ مےٚ مٔنٛگِو تُہۍ کہِ رۄبا، اگر اسہِ مٔشِتھ گوٚو یا اگر اسہِ غلطی گٔے، اسہِ کٔرزِ نہٕ اتھ پٮ۪ٹھ پکڑ۔ مہربان پروردگارن ییٚلہِ ہیٚچھنٲو یہِ منٛگُن، اُمید چھِ کہِ ییٚلہِ اکھ انسان یژھِ تہٕ پژھِ سان تس منٛگہِ، سُہ کرِ ضروٗر أمِس انسانس امہِ مؤاخذہ نِش، امہِ پکڑ نِش محفوٗظ، یۄس زن أمِس غلطی ہٕنٛدِس پاداشس منٛز یا مشرف کِس پاداشس منٛز ہیٚکہِ ہا گٔژھِتھ۔ امہِ پتہٕ چھُ دعاہُک دوٚیِم حصہٕ، ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا۔ اے سانہِ پروردگار، اسہِ پٮ۪ٹھ ترٛٲوزٮ۪ن تِتھ پٲٹھۍ بور یا تِتھ پٲٹھۍ بار، یِتھ پٲٹھۍ کہِ ژےٚ اسہِ برونٛٹھ لوٗکن پٮ۪ٹھ ترٛووُتھ۔ یہِ چھُ اتھ احکامن کُن تہِ اشارٕ، تہٕ یہِ چھُ اتھ اندر مختلف سزان تہٕ قوانینن ہٕنٛدِس معاملس منٛز تہِ اشارٕ۔ چونکہ یہِ اُمت چھےٚ رحمتاً للعالمین صلی اللہ علیہ وسلم اُمت، یہِ چھِ خیر اُمت، یتھ آیہِ سۄ سہوٗلیت دِنہٕ یۄس نہٕ پتھ کُنتھ قومن ٲس۔ توے کِنیتھ چھُ ییٚتنَس اللہ تعالیٰ یِہوٚے دُعا تہِ ہیٚچھناوان کہِ أسۍ منٛگو تَس، رۄبا، اَسہِ ترٛٲوزٮ۪ن تِتھ پٲٹھۍ بار، یِتھ پٲٹھۍ اَسہِ برونٛٹھ لوٗکَن پٮ۪ٹھ ژےٚ ترٛووُتھ۔ اَمہِ پَتہٕ ترٛیٚیِم دُعاہُک یُس زَن حِصہٕ چھُ اَتھ آیتَس اَندَر، سُہ چھُ ربنا ولا تحملنا ما لا طاقة لنا به۔ رۄبا، بیٚیہِ ترٛٲوزٮ۪ن اَسہِ پٮ۪ٹھ سۄ ذِمہٕ دٲری، ییٚمیُک نہٕ اَسہِ طاقت آسہِ۔ تہٕ تُہۍ وٕچھِو، اللہ تعالیٰ ہَن تہِ دیُت تیُتُے طاقت، لا يكلف الله نفسا إلا وسعها، کہِ اللہ تعالیٰ چھُنہٕ تکلیٖف دِوان کُنہِ تہِ کٲنٛسہِ تہِ جانَس سوائے یی تہٕ یہِ کینٛژھا تٔمِس طاقت آسہِ۔ ما جعل عليكم في الدين من حرج، فرمووُن، تۄہہِ پٮ۪ٹھ تھوٚو نہٕ تٔمۍ دیٖنَس اندر کٕہٕنۍ تہِ حرج۔ اس لیے ییٚتنَسَن تہِ چھُ اللہ تعالیٰ ہَس یی دُعا أسۍ منٛگان کہِ رۄبا، ییٚمیُک نہٕ اَسہِ طاقت آسہِ، سُہ تَتھ تکلیٖفَس اندر ترٛٲوزٮ۪ن اَسہِ۔ اَمہِ پَتہٕ چھِ ترٛےٚ اہم الفاظ، دُعائیہ الفاظ، واعف عنا، اَسہِ کٔرۍزِ درگُزر، واغفر لنا، اَسہِ کٔرۍزِ معاف، وارحمنا، اَسہِ کٔرۍزِ رحم۔ دُعا کرو رب العالمین کٔرِن یَتھ اُمتَس، سٲرسٕے اُمتِ مُسلِمَس درگُزر تہِ، مغفرت تہِ تہٕ رحم تہِ۔ انت مولانا، کیازِ چھِ ژےٚ منٛگان؟ تِکیازِ ژٕے چھُکھ کارساز تہٕ چارساز۔ فانصرنا علی القوم الکافرین، بیٚیہِ دیٖزِ مُنکِر قومن پٮ۪ٹھ اَسہِ مدد۔ صحیح مسلمس اندر چھُ حدیث مبارک کہِ ییٚلہِ آیت گٔے نازل رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ، للہ ما فی السماوات و ما فی الارض وان تبدوا ما فی انفسکم او تخفوہ یحاسبکم بہ اللہ فیغفر لمن یشاء ویعذب من یشاء واللہ علی کل شیء قدیر۔ اتھ آیت کریمس اندر اوس کہِ اگر تُہۍ پننٮ۪ن دِلن ہٕنٛدۍ راز چھِو ظٲہِر کٔرِو یا چھُپٲیِو، اللہ تعالیٰ کرِ تۄہہِ تمیُک تتھ پٮ۪ٹھ محاسبہٕ، پتہٕ یس سُہ یژھِ تس بخشہِ، یس یژھِ تس کرِ عذاب۔ راوی کران بیان، فاشتد ذلك على اصحاب رسول الله صلى الله عليه وسلم، یہِ گٔے مشقت صحابہ کرامن پٮ۪ٹھ۔ فأتوا رسول الله صلى الله عليه وسلم ثم بركوا على الركب، امہِ پتہٕ آے تِم رسول اللہ صلی اللہ علیہ وسلم نِش، امہِ پتہٕ گٔے زانو یہِ طلب منٛز کوٚرُکھ تاہ۔ فقالوا أي رسول الله، أتی کوٚرُکھ ندا، یا رسول اللہ صلی اللہ علیہ وسلم، كلفنا من الأعمال ما نطيق، اَسہِ حظ آے اعمال دِنہٕ یِم أسۍ طاقت چھِ تھاوان، الصلاة والصيام والجهاد والصدقة، وقد أنزلت عليك هذه الآية ولا نطيقها۔ وۄنۍ حظ گوٚو تۄہہِ پٮ۪ٹھ یہِ آیت نازل، مگر اَمیُک نہ حظ چھُنہٕ اَسہِ طاقتٕے۔ یعنی رایَن تہِ گژھِ حظ اَسہِ حساب۔ رسول صلی اللہ علیہ وسلم فرمو، أتريدون أن تقولوا كما قال أهل الكتابين من قبلكم سمعنا وعصينا۔ تُہۍ ما چھِو اہلِ کتابن ہٕنٛدۍ پٲٹھۍ لاگان ونُن، یِم تۄہہِ برونٛٹھ ٲسۍ، یِمو دوٚپ، اَسہِ بوٗز تہٕ پتہٕ کٔر اَسہِ نافرمٲنی؟ بل قولوا سمعنا وأطعنا غفرانك ربنا وإليك المصير۔ بلکہِ ؤنِو، اَسہِ بوٗز بیٚیہِ مون اَسہِ، رۄبا چٲنی چھِ مغفرت، بیٚیہِ چھُ ژےٚ کُنتھ واپس گژھُن۔ اَمہِ پتہٕ ووٚن تِمو، سمعنا وأطعنا غفرانك ربنا وإليك المصير۔ اَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن اتھ جوابس اندر یا امہِ بعد یہِ آیت کریمہ بیٚیہِ یِم دُعائیہ الفاظ نازل، یتھ اندر اکہِ طرفہٕ بشارت تہٕ خوشخبری ٲس اللہ تعالیٰ سٕنٛدِ رحمتٕچ، اللہ تعالیٰ سٕنٛدِ مغفرتٕچ، اللہ تعالیٰ سٕنٛدِ عفو و درگُزرٕچ۔ بیٚیہِ ٲس اتھ اندر یہِ تہِ کہِ ییٚلہِ اکھ انسان رجوع کرِ اللہ تعالیٰ ہس کُن کہِ رۄبا، مےٚ مہٕ ترٛاو سُہ بار یُس اَسہِ برونٛٹھ لوٗکن پٮ۪ٹھ ترٛووُتھ یا ییٚمیُک نہٕ اَسہِ طاقت چھُ، تہٕ اللہ تعالیٰ تہِ کرِ تٔمِس یِمو سختیو تہٕ شدتو نِش محفوٗظ۔ تہٕ أسۍ کرو ییٚتنَس رب العالمیٖنَس کُن تہِ یِہوٚے دُعا، سُہ دِیِن اَسہِ مُشکِلاتو، مصائبو، تکالیٖفو نِش نجات، یِمن ہُنٛد نہٕ اَسہِ طاقت چھُ، بیٚیہِ کٔرِن اَسہِ سارنٕے درگُزر، تمام قٕسمٕکۍ گۄناہ کٔرِن معاف۔ وآخر دعوانا أن الحمد لله رب العالمين.